ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واتقوا الله واعلموا أن الله مع المتقين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إني أعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعاء لا يسمع. رب ارحمهما كما ربياني صغيرا. اللهم إني أسألك الهدى والتقى والعفاف والغنى. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مےٚ دیٖنٕچ وَتھ کَرُم آسان خۄدایا، مےٚ پانَس کُن کَرُم مٲیِل خۄدایا۔ مےٚ دیٖنٕچ وَتھ کَرُم آسان خۄدایا، مےٚ پانَس کُن کَرُم مٲیِل خۄدایا۔ مےٚ چٲنی آش چھَم آمُت بہٕ سٲیِل، مےٚ کَر حاجت روا پانے خۄدایا۔ مےٚ چٲنی آش چھَم آمُت بہٕ سٲیِل، مےٚ کَر حاجت روا پانے خۄدایا۔ مےٚ چھَم ژےٚ پٮ۪ٹھ ہمیشہ وۄمید تھٲومٕژ۔ مےٚ چھَم ژےٚ پٮ۪ٹھ ہمیشہ وۄمید تھٲومٕژ۔ مےٚ کر آسان سٲری مُشکِل خۄدایا۔ مےٚ مےٚ چھم ژےٚ پٮ۪ٹھ ہمیشہ وۄمید تھٲومٕژ۔ مےٚ کر آسان سٲری مُشکِل خۄدایا۔ مےٚ دیٖنٕچ وَتھ کٔرٕم آسان خۄدایا۔ مےٚ پانَس کُن کٔرٕم مٲیِل خۄدایا۔ مےٚ چھُکھ خالق تہٕ مٲلِک بیٚیہِ دۄن جہانن۔ مےٚ کر آباد دۄشوَے عالم خۄدایا۔ مےٚ چھُکھ خالق تہٕ مٲلِک بیٚیہِ دۄن جہانن۔ مےٚ کر آباد دۄشوَے عالم خۄدایا۔ مےٚ دیٖنٕچے وَتھ کٔرٕم آسان خۄدایا۔ مےٚ پانَس کُن کٔرٕم مٲیِل خۄدایا۔ مُنتظر چھُے کران ژےٚ زارٕ پارا۔ مےٚ جنتس منٛز کٔرٕم دٲخل خۄدایا۔ مُنتظر چھُے کران ژےٚ زارٕ پارا۔ مےٚ جنتس منٛز کٔرٕم دٲخل خۄدایا۔ مےٚ دیٖنٕچے وَتھ کٔرٕم آسان خۄدایا۔ مےٚ پانَس کُن کٔرٕم مٲیِل خۄدایا۔ تمام قٕسمٕکۍ حمد، تعریٖف، تمہیٖد تہٕ تمجیٖد اللہ تعالیٰ ہس حق، یُس سون حاجت روا، مُشکِل کُشا تہٕ فریاد رس، یٲری کرن وول، غم کاسن وول حضرت رب العالمین جل شانہ جل ذکرہ۔ درود و سلام ٲسِن بر ذات مقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ رب العالمینن بحیثیت رہبر سوٗزۍ، رہنما سوٗزۍ، وتہٕ ہاوٕکۍ سوٗزۍ یتھ کائناتس اندر، سُہ اعلیٰ منصب ہٮ۪تھ، سُہ اعلیٰ اسلام ہٮ۪تھ، سُہ دیٖن ہٮ۪تھ، یتھ اندر رۄب سٕنٛدٮ۪ن بندن خٲطرٕ چھُ خٲر، سُہ خٲر کٔرِن یتھ جماعتس عطا پروردگار۔ اور سۄ نعمت ہٮ۪تھ سوٗزُن یتھ کائناتس اندر، یُس أکِس انسانس چپس چپس مکمل چھُ رہبری تہٕ رہنمٲیی کران۔ اور اللہ رب العالمین چھُ پننٮ۪ن بندن حد کھۄتہٕ زیادٕ شفیق تہٕ رفیق۔ کیازِ ییٚمہِ ساتہٕ اکھ انسان اللہ تعالیٰ چھُ نافرمان گژھان، یہِ رب العالمین چھُنہٕ أمِس اول درجس اندر، عذابس اندر، گرفتس اندر کران مبتلا کینٛہہ۔ اور ییٚمہِ ساتہٕ تہِ یہِ بندٕ پننِس رۄب سُنٛد قرب ویژھِ، کرٛٮ۪کھ ویژھِ دِنۍ، لقد خلقنا الانسان، رۄب فرماوان در سورۃ القاف کہِ حوالہٕ، اسے کوٚر انسان تخلیق، پٲدٕ یا رسول اللہ صلی اللہ علیہ وسلم، ما توسوس بہ نفسہ، اور یِم أمِس یہِ حظ یہِ وسواس چھُ وۄتھان دِلہٕ اندر حظ، یۄس کیفیت چھِ آسان، أنٛدروٗن چھُ آسان، "ونحن اقرب الیہ من حبل الورید"۔ رۄب فرماوان، اکھ چھِ أسۍ تِم اِشارٕ زانان۔ رۄب فرماوان، بیٚیہِ چھِ أسۍ یِمن، بہٕ چھُس یِمن شاہ رگو کھۄتہٕ نزدیٖک، یا رسول اللہ صلی اللہ علیہ۔ اوے ییٚلہِ قرآنِ مجیٖد أسۍ پرو، قرآنِ مجیٖدس اندر چھُنہٕ گۄڈے اللہ تعالیٰ ہن لفظِ عذاب کوٚرمُت کُنے جایہِ استعمال۔ یہِ بندس کیٛاہ کرِ گۄڈے عذاب پروردگار؟ چاہے أسۍ خطبہ نکاح پروا یا خطبہ جمعہ پروا، یاد حض تھٲیزیو، أسۍ چھِ اعلان کران خطبہ مسنونس اندر، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان انن والیو، کھوٗژِو کٔمِس؟ پروردگارس، حق تقاتہ۔ اکھ آیہ مبارکہ رہبری کران، دوٚیِم، یا ایھا الناس اتقوا ربکم الذی خلقکم۔ اے لوٗکو، بٔنِو کھوژن وٲلۍ، بٔنِو تقویٰ گزار، بٔنِو تقویٰ شعار در دربارِ حضرت۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ ترٛٮ۪نوٕنی آین اندر چھُ رۄب کران اعلان لفظِ تقویٰ، لفظِ تقویٰ، زِ تُہۍ کٔرِو تقویٰ گُزٲری اختیار، تُہۍ بٔنِو تقویٰ گُزار تہٕ پرہیزگار۔ کیٛازِ ییٚلہِ ژٕ یورٕ گٔژھِتھ صحیح بخاری کتاب النکاح کھولکھ پننٮ۪ن گرن اندر، بیان کوٚر عظمت وٲلۍ پیغمبر محمد رسول اللہ، فرموکھ، انی لاخشاکم للہ واتقاکم لہ۔ تۄہہِ ساروٕے اندر چھُ خشیت رب تھاون وول، خشیت الہی تھاون وول، تقویٰ گزار، پرہیزگار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تقویٰ، تقویٰ گوٚو بچُن، بچُن، پنُن پان بچاوُن۔ کمہِ نِش؟ تِمو ساروٕے چیٖزو نِش یِم منع کٔرۍ ذاتِ ذوالجلال حضرت۔ تقویٰ گوٚو بچنا، تقویٰ گوٚو پنُن پان بچاوُن تِمو خرافاتو نِش، تِمو بدعاتو نِش یِم گژھن آسن، یِمن منع آسہِ کوٚرمُت ذاتِ ذوالجلال حضرت اللہ۔ گۄڈٕ چھُ اِنسانَس بَچُن، عمل کرنہٕ برونٛہہ چھُ گۄڈٕ بَچُن۔ کیٛازِ ییٚلہِ تُہۍ سورہ تحریم چھِو پَران، مُختٔلِف سورٕ چھِو تُہۍ گَرَن اَندَر پَران، یا ایھا الذین آمنوا، ایمان اَننہٕ پَتہٕ چھُ ضروٗری أکِس چیٖزَس اَسہِ قدٕر کَرٕنۍ، سُہ گوٚو تقویٰ، لفظِ تقویٰ۔ اَتھ چھُ ضروٗری اَسہِ حفاظت کَرٕنۍ۔ رۄب فرماوان، اے ایمان اَنَن والیو، قوا انفسکم و اہلیکم، اکھ بچٲیِو پنُن پان۔ تقواہس دلیل، اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال از نارِ۔ تقویٰ چھُ اَسہِ ہیٚچھناوان، أسۍ گژھو بچٕنۍ۔ بس یی چھُ استقبال رمضان، یِہوٚے چھُ استقبال رمضان۔ وۄٹہٕ تُلنٕچ چھنہٕ ضروٗرت، وۄٹہٕ تُلنٕچ چھنہٕ ضروٗرت، جنڈٕ گنڈنٕچ چھنہٕ ضروٗرت، تہرِ بٲگراونٕچ چھنہٕ ضروٗرت، حلوٕ ژۄچہِ شامس کڑنٕچ چھنہٕ ضروٗرت۔ اور یہِ ماہِ رمضان کیٛاہ رہبری کرنہٕ خٲطرٕ یی ژےٚ تہٕ مےٚ؟ کیٛاہ کرنہٕ خٲطرٕ یی؟ رۄب فرماوان، فاتقوا اللہ۔ اللہ تعالیٰ چھُ ارشاد کران بیان، فاتقوا اللہ، پس تُہۍ کٔرِو رۄب سُنٛد تقویٰ اختیار یا رسول اللہ۔ تُہۍ بٔنِو کھوژن وٲلۍ کٔمِس؟ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یا اولی الالباب لعلکم تفلحون، تاکہ تُہۍ لٔبِو فلاح، تُہۍ لٔبِو کامیٲبی۔ گوٚو اللہ تعالیٰ چھُ بندس سۭتۍ ہر ہمیشہ محبت۔ بندس سۭتۍ چھُ اللہ تعالیٰ ہر ہمیشہ محبت یژھان۔ سورۃ النحلس اندر چھُنا رۄب فرماوان، أسۍ چھِنہٕ اول درجس اندر کانٛہہ بستی ہلاک کران کینٛہہ، یوٚتتھ تام نہٕ أسۍ تِمن کُن پنُن رسول چھِن سوزان صلی اللہ، پنُن پیغمبر چھِن سوزان تِمن کُن۔ أسۍ چھِنہٕ کانٛہہ علاقہٕ، کانٛہہ قوم چھُنہٕ اَسہِ اول درجس اندر ہلاک کوٚرمُت۔ رۄبس چھِ درد، رۄبس چھِ دگ۔ اللہ تعالیٰ چھُ پننٮ۪ن بندن سۭتۍ ماے یژھان، محبت یژھان۔ اللہ تعالیٰ چھُ دپان، تُہۍ کٔرِو تقویٰ اختیار۔ اللہ تعالیٰ دپان، مےٚ بنوو جنت، مےٚ بنوو جہنم، مگر رۄب چھُنہٕ یژھان میون بندٕ گوٚژھ دزُن کتھ اندر؟ جہنمس اندر۔ بلکہ رۄب چھُ ونان، فمن اتقى۔ رۄب فرماوان بیٚیِس جایہِ، فمن اتقى وأصلح فلا خوف عليهم ولا هم يحزنون۔ رۄب چھُ ارشاد بیان کران۔ کیٛاہ چھُ فرماوان؟ رۄب فرماوان، یِمو تقویٰ کوٚر اختیار۔ کیٛاہ کوٚرُکھ؟ یِمو تقویٰ کوٚر اختیار، فمن اتقى وأصلح، امہِ پتہٕ کوٚر تِمو اصلاح۔ تِمو کیٛاہ کوٚر؟ اصلاح پننِس پانس، محاسبہ پننِس پانس۔ فلا خوف عليهم ولا هم يحزنون۔ نہ وٕچھِو تُہۍ تِمن اندر کُنہِ چیٖزُک خوف، نہ گژھن تِم غمگیٖن۔ یا رسول اللہ، آز چھُ قوم پریشان، چھا کِنہٕ نہ؟ آز چھُ قوم پریشان، مگر سون ایمان چھُ، إنه عليم بذات الصدور۔ سانہِ پریشٲنی دوٗر کرن وول ذات ذوالجلال حضرت اللہ۔ آز تہِ دی قومس پھلا رب العالمین، مگر رب فرماوان، ییٚلہِ ژٕ میون تقویٰ بنکھ اختیار کرن وول، فمن اتقى وأصلح فلا خوف عليهم، یعنی میون تقویٰ کرنَے اختیار یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یِم تقویٰ گزار بنن، پرہیزگار بنن، وأصلح، ییٚلہِ یِم پننِس پانس بنن اصلاح کرن وٲلۍ، فلا خوف عليهم، رب چھُے وعدٕ دِوان، یِم گژھن نہٕ خوفس اندر زانٛہہ گرفتار، ولا هم يحزنون، نہ گژھن یِم زانٛہہ غمگیٖن، نہ گژھن زانٛہہ پریشان یا رسول اللہ صلی اللہ علیہ۔ رب سُنٛد وعدٕ چھُ پوٚز، چھا کِنہٕ نہ؟ چھا کِنہٕ نہ؟ اوے اوس امہِ تقوہٕچ وصیت بار بار کران پننٮ۪ن صحابن محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ابو داؤد کتاب السنہ گواہ، سنن ابو داؤد کتاب السنہ گواہ، أوصيكم بتقوى الله، تۄہہِ چھُ وصیت کران تقوہٕچ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھِ تقوہٕچ ضروٗرت۔ ربن کیٛاہ وعدٕ دیُت؟ نہ گٔژھِو تُہۍ زانٛہہ غمگیٖن، نہ گٔژھِو پریشان، نہ گٔژھِو زانٛہہ پریشٲنی اندر۔ ہرگاہ میون تقویٰ کٔرِو اختیار۔ ربن کوٚر اوے بیان، مےٚ کیٛازِ کرِ کھوٗلۍ کھوٗلۍ یِم آیات بینات تۄہہِ پٮ۪ٹھ نٲزِل یِمن لُکن ہٕنٛدِ خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ كذلك يبين الله آياته للناس لعلهم يتقون۔ رب فرماوان، رب کران ارشاد بیان، دپان اللہ تعالیٰ ہن حض یِتھے کٲٹھۍ کرنے رب العالمینن یِم آیات کھوٗلۍ کھوٗلۍ یِمن لوٗکن بیان، تاکہِ مےٚ چھُے مُدعا، مےٚ چھُے مقصد، لعلهم يتقون۔ تُہۍ بٔنِو تقویٰ گُزار، یِم بنن پرہیزگار یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ ماہ رمضان، استقبال رمضان، اوے چھِ أسۍ سٲری آش تہٕ یہِ آش تھٲیِن موٗجوٗد پروردگار۔ اسہِ سارنٕے کٔرِن ماہ رمضانُک خٲر عطا پروردگار۔ اسہِ سارنٕے کٔرِن، سانٮ۪ن دِلن کٔرِن منور پروردگار۔ اللہ تعالیٰ پوشنٲیِن اسہِ پنُن سایہِ۔ رب کٔرِن امہِ کِس خٲرس وۄمیدوار۔ رب کٔرِن امہِ کِس برکتس وۄمیدوار۔ رب کٔرِن امہِ کِس خٲرس وۄمیدوار۔ کھوٗلۍ کھوٗلۍ بیان۔ اوے چھُے ژےٚ میانہِ نوگام کہِ مُسلمانا، اوے چھُے ژےٚ ؤریَس اندر اکھ رٮ۪تھ یِوان، یتھ وننہٕ آوٕے شہر رمضان الذی انزل فیہ القرآن۔ ہے، ژےٚ چھُے اکھ رٮ۪تھ یِوان، یتھ ناو چھُ ماہِ رمضان۔ أتھۍ رٮ۪تس اندر چھُ اسہِ قرآن کوٚرمُت نٲزِل، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ کمہِ خٲطرٕ چھُ؟ یہِ کمہِ خٲطرٕ چھُ نٲزِل کوٚرمُت پروردگارن؟ بیان کوٚر قرآنِ مجیدن، ہدی للناس، یہِ حض کوٚر اسہِ لُکن خٲطرٕ باعث ہدایت نٲزِل، یا رسول اللہ۔ وبینات من الہدی والفرقان، تاکہ یِم کرن امہِ ہدایت سۭتۍ حقس تہٕ باطلس درمیان فرق، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرق کرٕنۍ کیٛاہ گٔے؟ راتھ تانۍ ٲسۍ بُرٲیی کران، مگر ییٚمہِ جمعہ کرو وعدٕ رۄب سٕنٛدِ دربار، دپو ازو باز کرو نہٕ غلط کٲری انشاءاللہ۔ دپو ہرگاہ اسہِ اندر کانٛہہ کمزوری ٲس، ہرگاہ کانٛہہ کوتٲہی ٲس، کیازِ انسان چھُ، بنی آدم چھُ خطا کار، مگر والفرقان، تاکہ یِم ہیٚکن حقس تہٕ باطلس درمیان فرق کرن وٲلۍ بٔنِتھ۔ فرق کرُن ہا گوٚو، اگر ژٕ راتھ تانۍ اوسُکھ ماہِ رمضانس اندر ڈول وایان، وۄنۍ چھُے نہٕ ڈول وایُن، یہِ کوٚر منع محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اصل کیٛاہ چھُ یِمن چیٖزن ہُنٛد مقصد؟ رۄب فرماوان پننِس قرآنس اندر، یا ایھا الذین آمنوا کتب علیکم الصیام۔ ایمان والٮ۪ن، ایمان والٮ۪ن، یِم یتھ نوگام چہِ مسجد اندر وٕنکٮ۪ن حٲضِر، یِمن کرٛٮ۪کھ دِوان، مایہِ بوٚرُت آلو کران پروردگار۔ نہ گۄناہ گار کٲنٛسہِ گٔنٛزراوان، نہ 11 رٮ۪تن ہُنٛد ملال روزان، نہ کٲنٛسہِ ہٕنٛز خطا کٲری رۄب ہاوان۔ رۄب فرماوان، بہٕ چھُس غفور الرحیم۔ یا ایھا الذین آمنوا، رۄبس ہے پسند گژھِ، تِمنٕے دی آلو، یِم 11 رٮ۪تن ٲسۍ فجر نماز باجماعت ادا کران۔ تگہِ ہٮ۪س نا؟ تگہِ ہٮ۪س نا؟ تٔمِس تگہِ ہے نا؟ یِمو 11 رٮ۪تن تلاوت کٔر، تِمنٕے یوت آسہِ ہے یہِ نعت دِوان۔ مگر رۄب فرماوان، دپان، یا ایھا الذین آمنوا، ییٚمۍ تہِ ییٚمہِ ساتہٕ ایٖمانُک دعویٰ کوٚرمُت، یِمو ووٚن، أسۍ چھِ مُسلمان۔ کتب علیکم الصیام، یِمن پٮ۪ٹھ کرِ اَسہِ ماہِ رمضان چہِ روزٕ فرض، یا رسول اللہ، کما کتب علی الذین من قبلکم۔ تُہۍ تھٲیزیو لفظ یاد، بس تقویٰ۔ رۄب فرماوان، یِم چھَنہٕ یِمنٕے یوت اَسہِ من قبلکم، یِم یِمن برونٛٹھ لُکھ ٲسۍ، تِمن تہِ آسہٕ یِم روزٕ فرض کٔرمٕژ پروردگارن۔ مگر مُدعا کیٛاہ، مقصد کیٛاہ، غرض کیٛاہ، غایت کیٛاہ؟ رۄب فرماوان، لعلکم تتقون، تاکہ تُہۍ بٔنِو پرہیزگار، یِم بنن تقویٰ گزار، یا رسول اللہ صلی اللہ علیہ وسلم۔ چٲنۍ تہٕ میٲنۍ فاقہٕ چھِنہٕ ضروٗرت رۄبس، چھِ سا؟ فاقن ہٕنٛز چھا ضروٗرت؟ ژٕ تہٕ بہٕ قۄربان کران، ماز ٹھیلہ سوٗزتھا زانٛہہ؟ رۄبس چھا ماز واتان؟ خوٗن چھا واتان؟ رۄب فرماوان، نہ چھِ مےٚ تُہنٛز فاقہٕ کشی ضروٗرت، میانہِ نوگام کہِ مُسلمانا، میانہِ شانگسہِ کہِ مُسلمانا، ول تھاو استقبال رمضان یاد۔ رۄب کران صاف انکار، رۄب فرماوان پننِس قرآن مجیدس اندر، دپان، ؤلِو بہٕ ونہو یا رسول اللہ صلی اللہ علیہ وسلم، نہ چھُ مےٚ تُہُنٛد ماز ضروٗرت، نہ چھُ مےٚ تُہُنٛد خوٗن واتان، ولکن ینالہ التقویٰ منکم۔ اگر مےٚ واتان چھُ، سُہ چھُ مےٚ نِش تقویٰ واتان، یا رسول اللہ۔ صلی اللہ علیہ وسلم، ییٚلہِ پگاہ روزدر روزکھ، ایڈوانسس اندر کرہوس دعا، دپوس، اے سانہِ پروردگارا، اے سانٮ۪ن دِلن ہٕنٛز حالات زانن والا، أسۍ تہِ کرو سُے دعا، یُس دعا بار بار اوسُے کران پننہِ دہانِ مبارک محمد رسول اللہ۔ اللهم إني أسألك الهدى والتقى والعفاف والغنى۔ اسہِ بنٲوزِ برونٛٹھٕے تقوی گزار عرشہٕ والیا۔ شیطٲنی وسواسو نِش تھٲوزِ محفوظ، یہِ جماعت تھٲوزن محفوظ۔ رۄبا سانہِ ماجہِ کورِ ہمشیرٕ تھٲوزکھ محفوظ۔ آمین یا رب العالمین۔ کیٛاہ چھُ ضروٗرت؟ کیٛاہ چھُ درکار؟ رۄب کیٛاہ فرماوان؟ دپان، تۄہہِ نِش چھُنہٕ مےٚ نِش روزٕ واتان، تۄہہِ نِش چھُنہٕ مےٚ نِش تُہُنٛد ماز واتان، مےٚ چھُنہٕ تُہُنٛد خوٗن واتان، بلکہِ مےٚ چھُ واتان، ولكن يناله التقوى منكم، مےٚ نِش چھُ واتان ییٚمہِ دِلُک سیٚزر یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے میانیو مسلمانو، ییٚلہِ روزدر روزکھ، بعض اوقاتن اندر کرکھ فارملٹی پوٗرٕ، 5 بجے گژھکھ پنٕنۍ حٲضری مسجد اندر دِوان۔ یہِ حظ یہِ صُبحٲے گژھکھ سحری کھٮ۪نہٕ پتہٕ مسجد اندر دٲخل، مسجد اندر گژھکھ نماز پران، تکبیرِ اولیٰ سۭتۍ گژھکھ شرکت کران۔ مگر یہِ نہٕ دھوکہٕ لگی میانہِ مسلمانا، یہِ نہٕ دپکھ مےٚ چھِ فارملٹی پوٗرٕ کرٕنۍ، بہٕ روزٕ روزدار 14 گھنٹہٕ، 13 گھنٹہٕ، 15 گھنٹہٕ۔ نا نا، دھوکس اندر روزِ نہٕ۔ مگر رۄبس چھِ ژےٚ نِش مُراد، رۄبس چھِ ژےٚ نِش مقصد، رۄبس چھِ ژےٚ نِش درکار۔ رۄب چھُے ونان، مےٚ تھایمے جسمٲنی روزٕ، مےٚ تھایمے یِم روزٕ فرض أکِس رٮ۪تس، 29 دۄہ یا 30 دۄہ، یِم کرِمے ژےٚ پٮ۪ٹھ فرض۔ اکھ چھُے اتھ اندر احسان، کیازِ جدید ٹیکنالوجی چھِ وٕنکٮ۪ن ونان، یُس 20 دۄہ دی فاقہٕ، یُس 22 دۄہ دی فاقہٕ، تٔمِس چھِنہٕ کینسر گژھنٕکۍ چانس آسان کینٛہہ۔ اللہ اکبر۔ کیازِ گنجِ حکمت یِم حدیثِ مصطفیٰ۔ از چھِ مسلمان پریشان، مگر رۄب فرماوان، ہرگاہ ماہِ رمضانس روزکھ روزدار۔ وٕچھ حظ، مسلمانس سۭتۍ کِتھ پٲٹھۍ چھُ خٲر یژھان رۄب العالمین۔ از سٲری، یہِ حظ یہِ واریاہ بٮ۪مار، کینسر پیشنٹ، رۄب کٔرِن سارنٕے شفایہِ کاملہ، سارنٕے کٔرِن شفایہِ۔ مگر گنجِ حکمت یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ یِہوٚے چھُنا سانہِ خٲطرٕ چھُ اسلام باعثِ رحمت، باعثِ شفا۔ اوے چھُم تمنا یہ جگر لیل و نہار۔ یہِ کرن مولوی انور بیان، دپان چھُم تمنا یہ جگر لیل و نہار، خواب منٛز وٕچھے ہن رسولِ کردگار، خواب منٛز وٕچھے ہن رسولِ کردگار۔ کینٛہہ تمنا درٛامنا بیٚیہِ لولا۔ گژھ تہٕ یتھ ماہِ رمضانس اندر مہربان، کرناو تہٕ اسہِ خوابس اندر زیارت پننِس ٹٲٹھِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہن ہٕنٛز۔ اوے چھُ کٲشِر پٲٹھۍ مولوی صٲب کران دعا، وۄنۍ کیٛاہ تمنا درٛامنا بیٚیہِ لولا، یا الہی رحمت کے آثار ہاو۔ بیان فرمووُکھ، وۄنۍ کیٛاہ چھُ رۄبس نِش واتان؟ تقویٰ۔ اوے چھُ ماہِ رمضانس اندر کیٛاہ چھُ ژےٚ نِش مطلوب رۄبس؟ ژےٚ چھے أکِس رٮ۪تس تھاونہِ۔ کیٛاہ؟ از چھُے ساینس ونان جسمٲنی طور تہِ روزکھ فِٹ ؤریس۔ رۄب کٔرِن سارنٕے بیمارن شفا۔ مگر رۄب فرماوان، اگر یہِ اکہِ سایڈٕ چانہِ خٲطرٕ امہِ جسمٲنی فِٹنس چھِ، مگر بیٚیہِ سایڈٕ کیٛاہ چھُ یہِ؟ یہِ حظ یہِ مےٚ درکار، اتہِ مےٚ درکار۔ کیٛاہ چھُ؟ رۄب فرماوان، مےٚ چھُ ژےٚ نِش درکار۔ کیٛاہ؟ سُہ گوٚو تقویٰ۔ مگر یتھ رٮ۪تس روزدر، از چھِ پارکن تیٖژ بھیٖڑ، اللہ تعالیٰ ہٕے چھُ بہتر۔ دپان، ہے ماہِ رمضان آو، پتے گژھِ بنٛد، پتہٕ کتہِ ہٮ۪کو گٔژھِتھ؟ بے حیٲیی کرنس جلدی کران، بے شرمی کرنس جلدی کران۔ از چھُ وزیٖر باغ تہِ فُل، از چھُ یہِ حظ یہِ ڈل گیٹس اندر تہِ بھیٖڑ، از چھُ اہربلس اندر تہِ بھیٖڑ، از چھِ تمام ٹوٗرِسٹ جگہن پٮ۪ٹھ بھیٖڑ۔ کیٛازِ حظ؟ دپان ماہِ رمضانس روٗدۍ ژور یا پانٛژھ دۄہ، ماہِ رمضانس تہِ استقبال کران گۄناہ کٔرۍ کٔرۍ تہٕ بے حیٲیی پھٔہلٲے پھٔہلٲے۔ یی چھا درکار ژےٚ تہٕ مےٚ؟ یی چھا ژےٚ تہٕ مےٚ مطلوب؟ رۄب فرماوان، ژےٚ تہٕ مےٚ، مےٚ چھُے ژےٚ نِش مطلوب۔ کٔژَن دۄہَن چھُ روزدر روزُن؟ 30 دۄہ یا 29 دۄہ چھُ روزدر روزُن۔ پٔتِم ماہِ رمضان کٔرِن قبوٗل پروردگار، برٛونٛہہ کُن دِیِن تۄہہِ تہٕ مےٚ استطاعت پروردگار، ہٮ۪کت تہٕ ہمت دِیِن پروردگار۔ آمین یا رب العالمین۔ مگر رۄب فرماوان، "لعلکم تتقون"۔ یُس یہِ تقویٰ آسان، یہِ چھُنہٕ فرد ٹایم آسان انسان سٕنٛدِ خٲطرٕ۔ اوے چھُ یہِ رٮ۪تھ پریکٹسُک رٮ۪تھ آسان۔ اوے چھُ یہِ چانہِ خٲطرٕ پریکٹس یتھ رٮ۪تس اندر آسان۔ جسمٲنی روٗدُکھ فاقہٕ، یہِ چھُکھ ژٕ یِمن أچھن سبق دِوان۔ رۄب فرماوان، چٲنۍ أچھ گٔژھ آسٕنۍ ہمیشہٕ روزدار۔ تھاو وۄنۍ انشاءاللہ۔ انشاءاللہ۔ رۄب فرماوان، مےٚ چھے ژےٚ فاقگی تھٲومٕژ، مگر ہرگاہ ژٕ تریش تریشی یوت اوسُکھ دۄہس کران، یہِ واتہِ نہٕ مےٚ نِش۔ پتہٕ آسٮ۪کھ لیٚکھ تہِ ژاران، سُہ تہِ گوٚوا روزدار؟ نہ، اصل چھِ یہِ روزدٲری اتھن، اصل چھِ روزدٲری کھۄرن، اصل چھِ روزدٲری یتھ دِلس، اصل چھِ روزدٲری أچھن، اصل چھِ روزدٲری زبٲنۍ۔ بہٕ وٕچھِ ژٕ کوٗتاہ بنکھ یہِ حظ یہِ میٲنِس دربارس اندر تقویٰ اُجاگر کرن وول، ژٕ کوٗتاہ بنکھ میٲنِس دربارس اندر وفادار تہٕ وفا شعار، کوٗتاہ بنکھ رۄب سٕنٛدِس دربارس اندر پنُن پان تراون وول، پنُن توکل گنڈن وول، یتھ نفسس موٗر دِنہٕ وول۔ آمین یا رب العالمین۔ رۄبس کرو دعا، رۄبا، اسہِ سارنٕے کٔرۍزِ امیُک خٲر عطا، اسہِ سارنٕے کٔرۍزِ امیُک خٲر عطا، اسہِ سارنٕے کٔرۍزِ بلٲہی عطا، کامیٲبی تہٕ کامرٲنی کٔرۍزِ عطا، ذات کامیٲبی تہٕ کامرٲنی ہٕنٛدۍ قدم کٔرۍزِ سہل تہٕ آسان۔ آمین یا رب العالمین۔ اور یہِ تقویٰ چھُ رۄبس اسہِ نِش درکار۔ یہِ تقویٰ نہ روزِ مسجدِ اندرٕے یوت، نہ روزِ بیٚیہِ کُنہِ جایہِ۔ بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم، فرمووُکھ، "اتق اللہ"، ہے کھوژن وول بنزِ پروردگارس، "حیث ما کنت"۔ فرمووُکھ، ژٕ ییٚتٮ۪ن تہِ آسکھ تتٮ۪ن، ہو کھوژن وول ہا بنزِ در دربارِ حضرت اللہ، ژٕ ییٚتٮ۪ن تہِ آسکھ تہٕ تتٮ۪ن۔ ہرگاہ یہِ تقویٰ مسجد اندرٕے یوت روٗد، ہرگاہ یہِ تقویٰ مسجد اندرٕے یوت روٗد، ہرگاہ یہِ تقویٰ دارالعلوم سٕے اندر روٗد، ہرگاہ انسان یتھ زندگی اندر مسجد اندرٕے یوت اوس تقویٰ ہاوان، تیٚلہِ ییٚلہِ میٲنۍ مسلمان گرٕ واتن، یورٕ گٔژھِتھ کھولن صحیح مسلم کتاب البر والصلہ۔ صحیح مسلم کتاب البر والصلہ کھولزیو یورٕ گٔژھِتھ پننٮ۪ن گرن اندر۔ یہِ تقویٰ، یہِ بساو پننِس دِلس اندر۔ مگر اکہِ سایڈٕ چھُ روزدر انسان آسان، افطار کرنٕچ تٲر چھِ آسان، مسلمانس چھُ مسلمانیتٕے مشرف گژھان۔ مول تہِ چھُ تیشن، بوے تہِ چھُ تیشن۔ اگر گرِ خاندارنہِ معموٗلی ژوٚٹ آسہِ کرنے، کلہٕ چھُ پھٹان ماہِ رمضانس اندر۔ یہِ چھُ آسان خۄجہِ روزدر، ٹھیکدر بنیومُت۔ یہِ حظ یہِ، أمۍ چھِ آسان روزدٲری تھٲومٕژ۔ اور اتھ معاملس اندر چھِ أسۍ پتہٕ، یۄس اسہِ پرسنل لایف آسان، تتھ اندر چھِ أسۍ ژٕ تہٕ بہٕ تِم چیٖز یہِ حظ یہِ پسند کران، یِمن مخالفت کٔر قرآنِ مجیدن، یِم چانہِ تہٕ میانہِ یہِ حظ یہِ نۄقصان کٔرۍ بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ثوبان کرن بیان رضی اللہ تعالیٰ عنہ۔ کیٛاہ کرن بیان؟ دپن بیان فرمو تُہنٛدۍ تہٕ میٲنۍ دِلٕکۍ قرار محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ لَأَعْلَمَنَّ أَقْوَامًا مِنْ أُمَّتِي يَأْتُونَ يَوْمَ الْقِيَامَةِ۔ حضرت ثوبان کرن بیان رضی اللہ تعالیٰ عنہ، صحیح مسلم کتاب البر والصلہ گواہ، یہوے ثوبان راوی رضی اللہ تعالیٰ عنہ۔ دپان فرموو، چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلمن فرمووُکھ، بہٕ چھُسکھ پننہِ اُمت اندر تِم لُکھ زانان، یِم روزِ قیامتس اندر یِن بحسنات امثال جبال تہامہ۔ یِم پنٕنۍ حسنات ہٮ۪تھ یِن، یِم چمکدار روشن پنٕنۍ تِم اعمال ہٮ۪تھ یِن، یِمن نماز آسن، یِمن زکوٰۃ آسن، یِمن صدقات آسن، یِمن خیرات آسن نامہ اعمالس اندر۔ یِم یِن واریاہ حسنات ہٮ۪تھ، مگر تہامہ پہاڑس برابر آسن یِمن اعمال۔ کتھ پہاڑس برابر؟ تہامہ چھُ پہاڑ اکھ مکۃ المکرمہ اندر۔ یِمن آسن أتھۍ مانند، یِمن آسن أتھۍ برابر اعمال۔ مگر یِم اعمال آسن، فیجعلها اللہ عز وجل ہباء منثورا۔ یہِ زن یِمن اعمالن بنایہِ وُڑوٕنۍ گرد پروردگار۔ رۄبا امہِ نِش نجات، رۄبا یِتھیو اعمالو نِش نجات، رۄبا یِتھِ نفع نِش نجات، رۄبا یِتھِ فٲیدٕ نِش نجات۔ آمین یا رب العالمین۔ اعمال آسن تہامہ پہاڑن برابر، مگر یِمن بنایہِ وُڑوٕنۍ گرد پروردگار۔ یِمن کرِ اللہ تعالیٰ تِتھے کٲٹھۍ ضایع تہٕ تباہ، یِتھ کٲٹھۍ ہواہس اندر چھُ یہِ حظ یہِ گرد وُڑان، یِتھے کٲٹھۍ گژھن یِہِنٛدۍ اعمال تباہ۔ یہِ کٔمۍ بوٗز؟ یہِ بوٗز صحابی رسول صلی اللہ علیہ وسلم۔ ثوبانن ییٚلہِ بوٗز رضی اللہ تعالیٰ عنہ، دپان صحابہ صٲب گٔے کھڑا، فقالوا، یِم لٔگۍ عرض کرنہِ در خدمت محمد رسول اللہ۔ قال ثوبان رضی اللہ تعالیٰ عنہ، ثوبان دپان، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، صفہم لنا وجلہم لنا۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔرِو تِہنٛدۍ اوصاف بیان، اسہِ کٔرِو وضاحت، یِم کٕم لوٗکھ آسن یا رسول اللہ صلی اللہ علیہ وسلم۔ ألا تكون منهم ونحن لا نعلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔرِو وضاحت، یِم کٕم لوٗکھ، یِنہٕ أسۍ تہِ تِمن لوٗکن اندر آسو، یِنہٕ بہٕ تہِ تِمن لوٗکن اندر شٲمِل آسہٕ، مےٚ آسہِ نہٕ پتہ یا رسول اللہ صلی اللہ علیہ۔ صحابہ صٲبن ٲس تڑپ، یِم ٲسۍ یہِ حظ یہِ تڑپہِ وٲلۍ، یِم ٲسۍ کھۄژن وٲلۍ، یِمن اوس ڈر، یِمن اوس تقویٰ۔ تٔمی تقویٰہن کٔرۍ نا کامیاب، کٔرۍ نا کِنہٕ نہ؟ تقویٰ، یہِ تقویٰ چھُنہٕ فار the time روے، گژھِ نہٕ آسُن ژےٚ تہٕ مےٚ ییٚتھۍ رٮ۪تس اندر۔ وۄنۍ کرو أسۍ یہِ حظ یہِ ییٚتھۍ رٮ۪تس، گۄڈٕ کتہِ چھُ رٮ۪تس تہِ پوشن، گۄڈٕنیُک دۄہ چھُ آسان یہِ حظ یہِ پانٛژھ صف نٮ۪مٲز چھِنہ آسان، دوٚیِم دۄہ گوٚو ہیٚتِن ہنا کمزوری یِنۍ، مۄکلیو اوٚڑ صف، ترٛیٚیِم دۄہ گوٚو بیٛاکھ صف کم، پتہٕ چھُ یہِ لاسٹس پٮ۪ٹھ بیٚیہِ یہِ حظ یہِ تٔتھۍ صفس، ڈۄڈس صفس پٮ۪ٹھ واتان۔ البتہ جمعہ برٛٮ۪سوار چھِ بھیٖڑ آسان، جمعہ برٛٮ۪سوار چھِ بھیٖڑ آسان۔ دپان، بہٕ چھُسے نہٕ ہٮ۪کان روزدر روٗزِتھ، اوے چھُسے پتہٕ حظ چھُس جمعہ دران، بہٕ چھُسے جمعہ دۄہٕے یوت روزدر روزان۔ فرموکھ، ییٚمۍ یہِ ماہِ رمضان ترٛوو، یہِ عمل چھِ سۄ، ییٚلہِ ژٕ سنن نسائی کتاب الصیام پرکھ پننٮ۪ن گرن اندر، یِہوے یوت عمل فرموکھ، یہِ چھُ رب العالمین دپان، یہِ چھِ میانہِ خٲطرٕ، یعنی خالص تہٕ مخلص میانہِ خٲطرٕ۔ اتھ نہ لیکھے نہٕ بہٕ یہِ حظ یہِ زٕ گۄناہ، اتھ نہ لیکھے نہٕ بہٕ ترٛگنہٕ ثواب، دۄگنہٕ ثواب، 700 یہِ حظ یہِ گنہٕ ثواب۔ رب فرماوان، مےٚ یوٗتاہ مرضی گژھی تیوٗتاہ لیکھی۔ ذات ذوالجلال حضرت اللہ جل شانہ، جل ذکرہ۔ مگر یہِ تقویٰ، یہِ تقویٰ شعاری، یہِ چھُ ماہِ رمضانُک پیغام، یہِ چھُ استقبال رمضان۔ انشاءاللہ أسۍ کرو تقویٰ اُجاگر۔ أمۍ کوٚر راویَن بیان، دوٚپُن، اَسہِ کٔرۍتو عرض، تِم کٕم، اَسہِ کٔرۍتو یہِ حظ یہِ بیان، تِم کٕم آسن، یِنہٕ أسۍ تہِ آسو تِمو اندر۔ مےٚ لگہِ نہٕ پَیی یا رسول اللہ۔ اَسہِ تہِ چھا تڑپ؟ اَسہِ تہِ چھا یِہوٚے تڑپ؟ أسۍ تہِ گٔژھۍ نہٕ خسار والٮ۪ن تہٕ گاٹہٕ والٮ۪ن اندر۔ فقال، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اما انہم اخوانکم ومن جلدتکم ویأخذون من اللیل کما تأخذون۔ اے میانیو صحابو، اے سوال کرن والا، ول بیان کری محمد رسول اللہ صلی اللہ علیہ وسلم، یِم کٕم لوٗکھ آسن تِم، یِم انداز آسن، یِمن وُڑوٕنۍ گرد بنایہِ پروردگار۔ تِم آسن تِم لوٗکھ، تِم تہِ چھِ تُہنٛدی پٲٹھۍ، تِم تہِ چھِو تۄہہِ بٲے۔ یِتھ کٲٹھۍ تُہۍ چھِو پارٹس تھاوان باڈی اندر، یِتھ کٲٹھۍ تُہۍ چھِو جسم تھاوان، تِم تہِ چھِ یِتھَے کٲٹھۍ۔ یُتُے یوت نہٕ کینٛہہ میانیو مُسلمانو، ویأخذون کما تأخذون، ویأخذون من اللیل کما تأخذون۔ فرمووُکھ، تِم تہِ چھِ تِتھَے کٲٹھۍ رٲژ سٕنٛدِس حصس اندر عبادت کران، یِتھ کٲٹھۍ تُہۍ چھِو کران میانیو صحابو۔ تِم تہِ آسن تُہنٛدۍ پٲٹھۍ تراویح اندر تراویح پران، تِم تہِ آسن جمعہ نماز پران، تِم تہِ آسن مسجد اندر اُٹھ بیٹھ کران، تِم تہِ آسن نوگام مسجد چندٕ کرنس اندر، اسہِ ماہِ رمضانس اندر سادن تہٕ پلزان، تِم تہِ آسن سٲرے کٲم یِم یہِ حظ یہِ جمٲعتی طور کران۔ مگر ؤنِو بوٗزِو میانیو صحابو، ولکنہم اقواما اذا خلوا بمحارم اللہ۔ ییٚلہِ تِم تنہٲیی اندر، یہِ آسہِ سُہ قوم، ییٚلہِ تِم تنہٲیی اندر آسن گژھان، ییٚلہِ تِم اکیلا آسن گژھان، ییٚلہِ تِمن انڈیویجول زندگی آسہِ یِوان، تِم ٲسۍ فجر نماز تہِ پران، ظہر نماز تہِ پران، تراویح تہِ ٲسۍ پران، مگر ییٚلہِ پتہٕ امہِ پتہٕ پنُن گرٕ ٲسۍ گژھان، یعنی تنہا، اصل چھُ تقویٰ تنہٲیی اندر۔ یاد حظ تھٲیزیو، مسجد اندر کُس کرِ حرام کٲم؟ کریا کانٛہہ؟ کانٛہہ کرِ نہٕ۔ کریا کانٛہہ؟ نٮ۪برٕ کنہِ کریا مسجد آنگنس منٛز؟ اصل چھُ تقواہس رٲچھ کرٕنۍ، سُہ گوٚو پننہِ پرسنل لایفہِ اندر، یہِ گژھِ یاد تھاوُن۔ ییٚتٮ۪ن چھِ گنٹس، سٲری چھِ ولی اللہ یوت، چھِنا؟ ییٚتٮ۪ن چھِ گنٹس، أڑِس گنٹس، ییٚتہِ چھِ سٲری نماز گُزارٕے یوت، ییٚتہِ چھِ سٲری کیٛاہ؟ تہجد گُزارٕے یوت سانٮ۪ن نظرن اندر۔ مگر ییٚمہِ ساتہٕ انسانس پرسنل لایف چھِ یِوان، اصل چھُ تقواہس تٔتتھٕے امتحان۔ ییٚلہِ ماہِ رمضانس اندر میون مُسلمان نماز پٔرِتھ نیرِ، مسواک کران کران نیرِ، پتہٕ چھُنہٕ أمِس غریٖب انسانس کُنہِ اندازٕ نَو والُن، پتہٕ چھُنہٕ ماہِ رمضان کِس خٔزٕر پونٛسس پٮ۪ٹھ رُشوت رٹُن۔ ییٚلہِ میون مُسلمان مسجد اندر فارغ سپدِ، ماہِ رمضان چھُ سبق دِوان، پتہٕ گژھِ نہٕ یہِ پٹھوٲرۍ بوے، پتہٕ گژھِ نہٕ یہِ تحصیلدار، پتہٕ گژھِ نہٕ یہِ تمہِ انداز قلم تُلنہٕ وِزِ ونُن، دپہِ قلمٕے چھُنہٕ وۄتھان۔ 500 پٮ۪ٹھ چھُنہٕ قلمٕے وۄتھان۔ آز چھُ ماہِ رمضان، ہٮ۪کتھٕے چھَنہٕ، یہِ چھُ کھٔزٕر ژھانڈان۔ کھٔزرٕ کِس ناوس پٮ۪ٹھ، چایہِ ہٕنٛدِس ناوس پٮ۪ٹھ، ہٮ۪نٛدوٮ۪نٛد کِس ناوس پٮ۪ٹھ ماہِ رمضانس اندر تہِ رُشوت رٹان، انڈیویجول زندگی اندر تِم بدکار کران، تِم چیٖز کران، یِمن مخالفت کٔر محمد رسول اللہ۔ بیٚیہِ یِوان شامن، بیٚیہِ کران تکبیٖر، بیٚیہِ کران افطار، بیٚیہِ بیٚہوان جاے نمازِ پٮ۪ٹھ، بیٚیہِ بیٚہوان افطار پارٹی اندر۔ بند کٔرِو یہِ معاملہٕ۔ رب فرماوان، اصل چھُ تٔمِس ماہِ رمضان حٲصِل۔ بیان کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمن، فرمووُکھ، یہِ ماہِ رمضان چھُنہٕ فاقہٕ کشی ہٕنٛدِ خٲطرٕ کینٛہہ۔ من صام رمضان ایمانا واحتسابا۔ اصل چھُ ماہِ رمضان ییٚمۍ ایمان سان دوٚر، یہِ چھُم فرض کوٚرمُت کٔمۍ؟ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ واحتسابا، ییٚمۍ احتساب کوٚر پننِس پانس، مےٚ کیٛاہ اوس پرُس تام گژھان، ربا وۄنۍ گژھم نہٕ ییٚتہِ یور۔ انشاءاللہ الرحمن، یِہوٚے اُمید ہٮ۪تھ درو ماہِ رمضان۔ انشاءاللہ، انشاءاللہ، انشاءاللہ الرحمن۔ مگر ییٚلہِ أسۍ یِتھ پٲٹھۍ بنو، رب فرماوان، رسول اللہ صلی اللہ علیہ وسلم فرمو، "غفر له ما تقدم من ذنبه"، أمۍ سٕنٛدۍ سۭتۍ تِم پٔتِم یِم گۄناہ آسن، تِم چھُس معاف کران پروردگار۔ ربا، اَسہِ تہِ کٔرۍزِ معاف۔ آمین یا رب العالمین۔ مگر یہِ قوم آسہِ سُہ قوم، میانیو صحابو، ییٚلہِ یِم انفرادی طور آسن آسان، ییٚلہِ یِم تنہٲیی اندر آسن آسان، یِم آسن نہٕ خلوتس اندر تِمو چیٖزو نِش بچان، بمحارم اللہ، یِم یِمن پٮ۪ٹھ حرام کرِ ذاتِ ذوالجلال حضرت اللہ۔ یہِ نہ نماز پران پران نماز گژھی ضایع۔ یہِ نہ تہجد پران پران میانہِ مسلمانہ تہجد گژھی ضایع۔ یہِ نہ نیک کٲم کران کران گرِ کُنہِ ساتہٕ تمہِ اخلاق آسٮ۪کھ پیش یِوان۔ یہِ نہ پٔتۍ انفرادی زندگی اندر تہِ آسٮ۪کھ کران۔ یہِ نہ لُکن پٮ۪ٹھ ژےٚ پٮ۪ٹھ توقع آسہِ۔ یہِ نہ یِم فرض نماز، یہِ نہ مسجد سۭتۍ، یہِ نہ باڑی سۭتۍ، یہِ نہ اوقافس سۭتۍ پکُن ضایع کری پروردگار۔ یہِ چھُ ماہِ رمضان، چھا کِنہٕ نہ؟ چھا کِنہٕ نہ؟ یہِ تقویٰ کِتھ پٲٹھۍ بسٲیِو؟ بہٕ ونہٕ نہٕ کینٛہہ، بلکہِ قرآن کرن بیان۔ کیٛاہ کوٚر قرآنن بیان؟ یا بنی آدم قد انزلنا علیکم لباسا یواری سوآتکم۔ یا رسول اللہ صلی اللہ علیہ وسلم، ون یِمن پننٮ۪ن اُمتین، دپُکھ، اے ابن آدم، اے آدم سٕنٛدیو اولادو، اللہ تعالیٰ ہن کوٚر تُہنٛدِ خٲطرٕ لباس نٲزِل، ییٚمہِ لباس سۭتۍ تُہۍ پنٕنۍ پوشیدٕ جگہ چھِو چھُپاوان۔ مگر تۄہہِ چھا پتہ، بس یُتُے چھُ کٲفی؟ بس کوٹھ لوگ، انسان سجو، بس قمیض یزار لوگ، انسان سجو، بس ٹوپۍ دِژ تہٕ انسان سجو۔ رب فرماوان، ولہٕ بہٕ ونے اصل تقویٰ کیٛاہ، ولہٕ بہٕ ونے اصل لباس، ولباس التقویٰ، ولباس التقویٰ ذلک خیر۔ بس اصل چھُ لباس، سُہ گوٚو تقوہُک لباس۔ ییٚلہِ کوٹ آسٮ۪کھ لاگان، دفتر آسٮ۪کھ نیران، یہِ نہ تقوہُک لباس آسٮ۪کھ گرے کڑان۔ یہِ نہ روزدٔری آسی مٔشِتھ گژھان، بلکہِ ییٚلہِ پلو آسٮ۪کھ لاگان، ییٚلہِ کُنہِ جایہِ پارٹی اندر آسٮ۪کھ گژھان، ییٚلہِ کُنہِ جایہِ فنکشنس اندر آسٮ۪کھ گژھان، تقوہُک لباس ییٚلہِ ژےٚ لٲگِتھ آسی، ژےٚ نہ ہیٚکی کٕہٕنۍ انسان واتنٲیِتھ نۄقصان۔ وآخر دعوانا أن الحمد لله رب العالمين.